اگر تُہۍ تہِ تہٕ بہٕ تہِ چھِ یژھان ٹوٹھ گژھُن، تیٚلہِ چھُ قۄربان کرنہٕ خٲطرٕ گژھُن تیار۔ زُو تہٕ زُو، مال تہٕ مال، چاروٲے تہٕ چاروٲے، وقت تہٕ وقت، رۄپے تہٕ رۄپے، دینار تہٕ دینار، درہم تہٕ درہم۔ کیٛازِ ایمان و محبت کا بس اتنا تقاضا ہے۔ ونن وٲلۍ ووٚن، دوٚپُن، دعویٰ کر شیر باغُک مسلمان تہِ، اسلام آبادُک تہِ، سرینگرُک تہِ، پلوامیُک تہِ، بڈگامیُک تہِ، کرن نا گامٕکۍ تہِ تہٕ قصبٕکۍ تہِ، دعویٰ کٔمۍ سُنٛد؟ صحیح حض۔ ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ ییٚلہِ ژےٚ تہٕ مےٚ دعویٰ چھُ، تیٚلہِ گوٚو یِہوٚے معنی کَمیُک؟ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ پروردگارا، یہِ کیٛاہ گٔے جانور کتھٕ؟ زُو منٛگہِ ہم، زُو تہِ دِمے۔ مال منٛگہِ ہم، مال تہِ دِمے۔ مکان منٛگہِ ہم، مکان تہِ دِمے۔ دُکان منٛگہِ ہم، دُکان تہِ دِمے۔ پنُن کتہِ چھُم؟ یہِ سورُے چھُم دِنہٕ وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. ولكل أمة جعلنا منسكا ليذكروا اسم الله على ما رزقهم من بهيمة الأنعام. فإلهكم إله واحد فله أسلموا وبشر المخبتين. وقال الله تعالى في مقام آخر: لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. وقال الله تعالى: فصل لربك وانحر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و رحمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد یژھُن، اللہ تعالیٰ سُنٛد فضل، کرم، منت شامل۔ أسۍ چھِ ایام فاضلہ منٛز، ایام متبرکو منٛز وٕنکیٚنس پنٕنۍ لحظات و لمحات بسر کران۔ أسۍ چھِ مالا مال اللہ تعالیٰ سٕنٛدِ رحمت و مغفرت سۭتۍ۔ رب العالمین کٔرِن یتھ سٲرسٕے جماعتس پننہِ رحمتُک ندول، پننہِ مغفرتُک ندول۔ ییٚتہِ نیرنہٕ برونٛٹھٕے کٔرِن سانٮ۪ن حاجاتن روٲیی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر۔ آمین یا رب العالمین۔ أسۍ چھِ وٕنکیٚنس 8 ذوالحجہ 1443 ہجری ہٕنٛدِس دۄہس منٛز۔ اکہِ طرفہٕ چھُ 8 ذوالحجہ، بیٚیہِ طرفہٕ چھُ یوم الجمعہ۔ دۄشوٕنی دۄہن متعلق آیہِ فضائل بیان کرنہٕ۔ 8 ذوالحجہ یتھ اسلٲمی ڈکشنری اندر ناو چھُ یوم الترویہ۔ ترویہ چھِ عربی پٲٹھۍ ونان خوب سیرٲبی کرنس۔ سُہ منظر پاون یاد، ییٚلہِ قرون اولیٰ اندر مسلمان ٲسۍ زیارت بیت اللہ خٲطرٕ پنُن سفر گنڈان، ییٚمہِ ساتہٕ صحابہ کرام ٲسۍ رضوان اللہ تعالیٰ علیہم اجمعین، ییٚمہِ ساتہٕ بنفس نفیس ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ ساتہٕ ییٚلہِ 8 ذوالحجہ دۄہ مسلمان ٲسۍ حج خٲطرٕ احرام گنڈان، احرام گنڈنہٕ برونٛٹھ ٲسۍ مسلمان گۄڈٕنیتھ پننٮ۪ن سوارٮ۪ن خوب تریش چاوناوان اور پانہٕ تہِ ٲسۍ آبہٕ مشکہٕ تُلان سۭتۍ۔ کیازِ یہِ چھُنہٕ أزیُک مِنا ییٚتہِ تمام فیسلٹیز اویلیبل۔ یہِ کٔرِو سُہ زمانہٕ یاد ییٚمہِ ساتہٕ انتہٲئی محدوٗد وسٲیِل ٲسۍ مسلمانن اور اتہِ اوس نہٕ آبُک انتظام، اس لیے ٲسۍ یِم پننٮ۪ن سوارٮ۪ن برونٛہٕے خوب سیراب کران، تریش چاوناوان، بیٚیہِ ٲسۍ پانس سۭتۍ تہِ کینٛہہ آبہٕ مشکہٕ تُلان۔ اوے پیوٚو اتھ دۄہس یا ناو یوم الترویہ، یوم الترویہ۔ اور امہِ پتہٕ چھِ أسۍ اتھ سۭتۍ سۭتۍ یوم الجمعہ اندر، یُس وننہٕ آو، إن يوم الجمعة سيد الأيام وأعظمها عند الله۔ یُس یہِ جمعہُک دۄہ، یہِ ہسا چھُ تمام دۄہن ہُنٛد سردار، بیٚیہِ چھُ یہِ عظمت سۭتۍ پُر عند الله، وهو أعظم عند الله من يوم الأضحى ويوم الفطر۔ یۄس أسۍ بٔڑ عیٖد مناون وٲلۍ چھِ، الحمدللہ، یا لۄکٕٹ عیٖد یۄس اَسہِ منٲو، دۄشوٕنی عیٖدن ہٕنٛز خوشی کٔرِن اُمت مسلمہس نصیٖب۔ بٔڑ عیٖد چھِ یِنہٕ واجِنۍ، یتھ أسۍ عید الاضحیٰ تہِ ونان، بکر عیٖد تہِ ونان، بٔڑ عیٖد تہِ ونان۔ امہِ عیٖد ہٕنٛز خوشی تہِ کٔرِن عطا مسلمانن پروردگار۔ فرمووُکھ، لۄکٕٹ عیٖد ٲسۍتن، بٔڑ عیٖد ٲسۍتن، مسلمان چھِ پرٛٮ۪تھ ہفتہٕ عیٖد ہٕنٛز خوشی سۭتۍ مشرف سپدان، ییٚلہِ تِم جمعہُک اہتمام چھِ کران، کیازِ جمعہ چھُ عند اللہ سٮ۪ٹھاہ فضیلت وول۔ یہِ چھُ یوم الفطر کھۄتہٕ تہِ فضیلت، یہِ چھُ یوم الاضحیٰ کھۄتہٕ تہِ فضیلت تھاوان رب العالمین سٕنٛدِ دربار۔ کیٛاہ آو سمجھ؟ دۄہ ٲسۍتن، رۄتل ٲسۍتن، ایام ٲسۍتن، مقامات ٲسۍتن، شخصیات ٲسۍتن، یِمن فضیلت دِنہٕ وول چھُ پانہٕ ذاتِ پاکہِ حضرت اللہ۔ کیازِ دِژنکھ فضیلت؟ کانٛہہ چھُس نہٕ چیلنج کرن وول۔ کیازِ دِژنکھ عظمت؟ کانٛہہ چھُکھ نہٕ چیلنج کرن وول۔ کانٛہہ ما ونہِ ہے، دپہِ ہے، اما کٔشیٖرے چھِ ییٖژ خوٗبصوٗرت، ییٚتہِ چھِ اکہِ منظر پٮ۪ٹھ بیٛاکھ منظر نظرِ یِوان، اکہِ وادی پٮ۪ٹھ بیٛاکھ وادی نظرِ یِوان۔ نیچرل بیوٹی چھِ اللہ تعالیٰ ہن کٔشیٖرِ بخشمٕژ۔ یہِ کیازِ بنوو نہٕ حرم پروردگارن؟ مکۃ المکرمہ کیازِ آو حرم بناونہٕ؟ مدینہ منورہ کیازِ آو حرم بناونہٕ؟ اما برٛٮ۪سوارِ کیازِ آیہِ نہٕ ییٖژ فضیلت دِنہٕ؟ اما باقی رٮ۪تن تہٕ باقی ایامن کیازِ آیہِ نہٕ ییٖژ فضیلت دِنہٕ؟ یہِ چھُ طاقتہٕ وول رۄب، ییٚمۍ پانے کوٚر پانس متعلق بیان سورہ انبیاء کہِ حوالہٕ، لا يسأل عما يفعل وهم يسألون۔ مےٚ رۄبس چھُنہٕ کٕہٕنۍ سوال کرن وول، یہِ کیازِ کوٚرُتھ؟ مےٚ رۄبس چھُنہٕ کٕہٕنۍ تہِ پرٛژھٕ گٲر کرن وول، یہِ کیازِ سپُد؟ یہِ چھُ طاقتہٕ وول رۄب، یہِ چھُ جاہ و جلال وول رۄب، یہِ چھُ قۄدرت تھاون وول رۄب۔ 8 ذوالحجہ پتہٕ چھُ بیٛاکھ دۄہ، یتھ أسۍ یوم عرفہ چھِ ونان، یتھ متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مسلم کتاب الحج بروایت عائشہ صدیقہ رضی اللہ تعالی عنہا فرمان، ما من يوم أكثر من أن يعتق الله فيه عبدا من النار۔ چھُنہٕ کانٛہہ دۄہ 365 دۄہو منٛز چھُنہٕ کانٛہہ دۄہ تیوٗتاہ فضیلت وول، یوٗتاہ فضیلت وول 9 ذوالحجہ چھُ۔ امہِ دۄہ ییٖژاہ گردن چھُ اللہ تعالیٰ آزاد کران از نارِ جہنم، تیوٗتاہ چھُنہٕ کُنہِ دۄہ اللہ تعالیٰ گردنن کران آزاد از نارِ۔ کثرت سان مردن ہٕنٛز، مستوراتن ہٕنٛز، جوانن ہٕنٛز گردن کران آزاد از نارِ جہنم۔ یتھ ناو چھُ یوم عرفہ۔ اور وإنه ليدنو، یِہوٚے چھُ سُہ دۄہ ییٚمہِ دۄہ بندن قریب چھُ یِوان پروردگار۔ سُہ کیٛاہ گوٚو بندن قریب؟ پننہِ رحمتُک خاص نزول، پننہِ مغفرتُک خاص نزول، پننہِ کرمٕچ خاص نظر پننٮ۪ن بندن پٮ۪ٹھ کران۔ کٔرِن از یتھ جماعتس تہِ نظرِ کرم، کٔرِن یتھ جماعتس تہِ نظرِ رحمت، کٔرِن یتھ جماعتس تہِ نظرِ مغفرت، کٔرِن تۄہہِ تہِ مےٚ تہِ مغفرتہٕ سۭتۍ مالا مال، رحمت سۭتۍ مالا مال۔ ثم يباهي بهم الملائكة۔ امہِ پتہٕ چھُ ملائکۃ المقربینن نِش تھکان پروردگار۔ دِیِو نظر۔ ہے، یِمن ہسا چھِ ریشس تہِ گرد، یِمن ہسا چھِ احرامس تہِ گرد، یِمن ہسا چھِ پلون تہِ گرد۔ 45 ڈگری چھُ گرم، 46 ڈگری چھُ گرم، مگر کھڑا چھُ ظہرٕ بعد کتہِ؟ میدانِ عرفاتس اندر۔ کھڑا ٲسِتھ چھِ منگان، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ کھڑا ٲسِتھ چھِ منگان، گۄناہ گارس کر گۄناہ۔ کھڑا ٲسِتھ چھِ منگان، اُمت چھِ وِرگٔمژِ نایہِ دِ۔ کھڑا ٲسِتھ چھِ منگان، میٲنِس عیالس کر پنٕنۍ یٲری، عالمِ اسلامس کر پنٕنۍ یٲری۔ کھڑا ٲسِتھ چھِ میانہِ توحیدُک نعرٕ بلند۔ کھڑا ٲسِتھ چھُ سُہ دعا منگان، یُس مۄنگ کھڑا روٗزِتھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن تہٕ باقی انبیاء کرام صلوات اللہ تعالی علیہم۔ تُہۍ ٲسِو نا ونان، یہِ کرِ فتنہٕ بپا، یہِ کرِ فساد بپا، دِیِو نظر، تمام فیسلٹیز کرن قربان۔ گرِ چھُس فرج، گرِ چھُس کولر، گرِ چھُس اے سی لٔگِتھ، مگر مےٚ ووٚنمس 45 ڈگری تاپس منٛز چھُے کھڑا روزُن میدانِ عرفاتس اندر۔ کینٛہہ چھِ واتان 11 بجے تور، کینٛہہ چھِ واتان 10 بجے تور، کینٛہہ چھِ واتان 9 بجے تور۔ برابر یہِ منظر یِوان نظرِ کوٚت تامتھ؟ مغربس تام۔ کِتھ پٲٹھۍ چھِ ودان آسان، کِتھ پٲٹھۍ چھِ رِوان آسان در دربارِ حضرت اللہ۔ از چھُ فخر جتلاوان پننٮ۪ن بندن پٮ۪ٹھ، ملائکۃ المقربینن نِش، ذاتِ پاکِ حضرت اللہ۔ دپان چھُکھ، اشعث اغبر، یِم چھِ سٮ۪ٹھاہ تھکاوٹس منٛز، یِمن چھِ سٮ۪ٹھاہ گرد۔ ویقول ما اراد هؤلاء، فرشتو، تیٚلہِ سا مےٚ ؤنِو یِم کیٛاہ یژھان؟ رۄبس چھُنہ معلوم، مگر یہِ چھُ مزٕدار گفتگو امہِ دۄہ سپدان فرشتن تہٕ رۄبس درمیان۔ اللہ، یہِ گفتگو چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ گفتگو چھُ گژھان رۄبس تہٕ کمن درمیان؟ ملائکۃ المقربینن درمیان۔ تۄہہِ مےٚ یِمن سۭتۍ سۭتۍ چھِو تھٲومٕتۍ، تیٚلہِ سا مےٚ ؤنِو، ما اراد هؤلاء، یہِ تھٔکمٕتٮ۪ن ہٕنٛز جماعت، یہِ گرد آلود مسلمانن ہٕنٛز جماعت، یِم کیٛاہ یژھان میانہِ دربار؟ 6-6 لچھ رۄپیہِ خرچٲیِکھ، 3-3 لچھ رۄپیہِ خرچٲیِکھ، 10-10 لچھ رۄپیہِ خرچٲیِکھ، 40 دۄہن عیالٕچ جُدٲیی۔ ما اراد هؤلاء، یہِ جماعت کیٛاہ کرنہِ آمٕژ میدانِ عرفاتس اندر؟ اکھ گوٚو حکم بجا اننہِ، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کٲنٛسہِ مسلمانس پٮ۪ٹھ زندگی منٛز اکہِ لٹہِ کوٚرمُت استطاعت ٲسِتھ حج فرض۔ یِم آیہِ اسلامُک رُکُن نکھٕ والنہِ، یِم آیہِ فرما بردار بننہِ، مگر غرضا کیٛاہ چھُکھ؟ رُکُن نکھٕ والُن گوٚو پوٚز، مگر یژھان کیٛاہ؟ دعا کیٛاہ منٛگان؟ عرشہِ والی، یِمن چھُ اکوے غرض، ژٕ گژھکھ مغفرت کرُن۔ عرشہِ والی، یِمن چھُ اکوے مقصد، ژٕ گژھکھ پننِس رحمتس اندر غوطہٕ۔ یِم چھِ آمٕتۍ امہِ موٗجوٗب، یِمن چھُے غلط گوٚمُت 10 ؤرین، 20 ؤرین، 30 ؤرین، 40 ؤرین، 50 ؤرین۔ یِم چھِ از معٲفی ہٕنٛدۍ خواستگار، یِم چھِ معٲفی ہٕنٛدۍ طلبگار۔ رۄب کیٛاہ ونان؟ فرماوان چھُ، انی اشہدکم انی قد غفرت لہم۔ روٗزِو تیٚلہِ گواہ، یِمن سارنٕے 10 لچھن، 20 لچھن، 30 لچھن، 40 لچھن کوٚر از مغفرت ذاتِ پاکِ حضرت اللہ۔ پروردگارا، کرکھ نا از یتھ جماعتس تہِ مغفرت؟ آمین۔ آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ یوٗس ہیٚکہِ نہٕ وٲتِتھ، برونٛٹھس واتو انشاءاللہ۔ سارنٕے واتنایہِ میدانِ عرفاتس تام پروردگار انشاءاللہ۔ امہِ بشارتہٕ سۭتۍ گژھکھ ژٕ تہِ مالا مال، بہٕ تہِ مالا مال انشاءاللہ۔ مگر فرمووُکھ، تِم چھِ میدانِ عرفاتس اندر، ژےٚ ییٚلہِ ییٚتہِ یی 9 ذی الحجہ، ژٕ کٔرۍ زِ نہٕ پنُن پان محروم، ژٕ کٔرۍ زِ روزدٲری منٛز پنُن پان پیش۔ ژےٚ چھُے تیٚلہِ وعدٕ، پٔتمٮ۪ن گۄناہن تہِ کری اکہِ ؤری کٮ۪ن مغفرت پروردگار۔ یُس نوٚو ؤری یِنہٕ وول 1444 ہجری، ییٚلہِ 9 ذوالحجہ روزدر روزکھ، اکھ کری پٔتمہِ ؤری کٮ۪ن گۄناہن تہِ مغفرت، بیٚیہِ کری برٛونٛہمہِ ؤری کٮ۪ن گۄناہن تہِ مغفرت پروردگار۔ از کھٮ۪مو سحر انشاءاللہ، از روزو روزدر انشاءاللہ۔ منگوس آیہِ لاران مغفرت کر، اے خدائے ذوالجلال۔ کیازِ رحمتس پننِس متر بر، اے خدائے ذوالجلال۔ اسہِ چھِ وۄمید، از چھِ 8 ذوالحجہ، بیٚیہِ چھِ یوم الجمعہ۔ اسہِ چھِ وۄمید رحمتس پننِس متر بر، اے خدائے ذوالجلال۔ امید سۭتۍ سۭتۍ چھِ اعتراف۔ کیٛاہ؟ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ عرشہِ والہِ ؤریَس ہے غلط چھُ گوٚمُت، عرشہِ والہِ 40 ؤرین ہے غلط چھُ گوٚمُت، عرشہِ والہِ 30 ؤرین ہے غلط چھُ گوٚمُت، عرشہِ والہِ زیننس تہٕ میننس منٛز ہے غلط چھُ گوٚمُت، عرشہِ والہِ وٕچھنس تہٕ بوزنس منٛز ہے غلط چھُ گوٚمُت، عرشہِ والہِ وۄتھنس تہٕ بیہنس منٛز ہے چھُ غلط گوٚمُت۔ زون نہٕ۔ ایمان کیٛاہ گوٚو؟ بس کفر کوٚر بے دری۔ مگر از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال، از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ کیازِ؟ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ ممکن چھُ وُنیُک تام آسہِ توبہٕ گوٚمُت غلط، ممکن چھُ وُنیُک تام آسہِ توبہٕ گوٚمُت اپُز، مگر آز چھُے وعدٕ کران چانہِ دربار۔ أسۍ آیی پوٚز توبہٕ کرنہِ جمعہ دۄہ۔ أسۍ آیی پوٚز توبہٕ کرنہِ ذی الحجہ کِس گۄڈنِکِس عشرس اندر۔ أسۍ آیی پوٚز اعتراف کرنہِ ییٚمہِ دۄہ۔ آز چھِ اَسہِ وۄمید، جمعہ اختتام گژھنہٕ برونٛٹھٕے چھلکھ ژٕ سٲنۍ نامہ اعمال۔ آز چھِ اَسہِ وۄمید، جمعہ اختتام گژھنہٕ برونٛٹھٕے کرکھ ژٕ پننہِ رحمت سۭتۍ مالا مال۔ آمین یا رب العالمین۔ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ کاس گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کاس گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کیازِ یہِ چھُ یوم العرفہ۔ یوم العرفہ کُس دۄہ گوٚو؟ اَمی دۄہ پروردگارن آدم علیہ الصلوۃ والسلام سٕنٛدِ لڑکانہِ نِش تمام آخرتس تام، قیامتس تام یِنہٕ واجِنۍ ذُریت کٔرمٕژ پٲدٕ پننہِ اذنہٕ سۭتۍ۔ اَمے دۄہ دپان، یہِ اوس میدانِ عرفاتٕے۔ یہِ چھُس نہٕ بہٕ ونان، یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ عہدِ الست، اتھ چھُ ناو عہدِ الست۔ ییٚمہِ دۄہ رۄبن ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ کوٚرمُت کلام، کتہِ؟ عالمِ ارواحس اندر۔ ییٚمِچ تذکر رۄبن فرمٲو سورہ اعراف کِس 172مِس آیتِ کریمس اندر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اخذ اللہ میثاق من ظہر آدم بنعمان۔ بنعمان، نعمان چھُ یعنی عرفہ، یتھ میدانس منٛز قیامتس تام یِنہٕ وٲلۍ مرد تہٕ زنہِ عالمِ ارواحس منٛز اکہِ لٹہِ رۄبن چھِ جمع کٔرمٕتۍ، سُہ اوس میدانِ عرفات۔ اوے چھِ کینٛہہ لیکھان، محشر تہِ گژھِ بپا، کیٛاہ آسہِ؟ میدانِ عرفات۔ ییٚلہِ عالمِ ارواحس اندر أسۍ سٲری کٔرِن جمع، فرماوان، یہِ تہِ اوس میدانِ عرفات۔ فاخرج من صلبه كل ذرية ذرأها۔ تمام ذُریت أنۍ برونٛہہ کُن آدم صٲبس علیہ الصلوۃ والسلامس، ذاتِ پاکِ حضرت اللہ برونٛہہ کُن ترٛٲونس۔ تُہۍ تہِ تہٕ بہٕ تہِ۔ امہِ پتہٕ فنشرهم بين يديه كالذر ثم كلمهم قبلا، ثم كلمهم قبلا۔ فرماوان، برونٛہہ کُن ییٚلہِ أننس، اتھ مٲدانس منٛز پھٔہلٲوٕن یہِ أمۍ سٕنٛز ذُریت، تتھ منٛز چھُس بہٕ تہِ تہٕ ژٕ تہِ۔ امہِ پتہٕ کٔر پردٕ بغٲر ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ کلام۔ کلام کرن وول کُس اوس؟ حضرت اللہ جل جلالہ جل شانہ۔ کیٛاہ ووٚنُن؟ الست بربکم؟ قالوا بلی شہدنا۔ دوٚپُن، بہٕ چھُس ژےٚ ژٕ دُنیاہس کُن سوزن وول۔ تتہِ کیٛاہ سا کرکھ؟ یہِ وعدٕ تھٲوزِ یاد، یُس وعدٕ کتہِ چھُتھ کوٚرمُت؟ میدانِ عرفاتس اندر۔ یہِ وعدٕ پٲوزِ یاد پننِس پانس۔ رۄبن چھُ ووٚنمُت، الست بربکم؟ کیٛاہ بٕے چھُس نا چون رۄب؟ رۄبس چھِ واریاہ معنی۔ بٕے چھُس نا چون خالق؟ بٕے چھُس نا چون مالک؟ بٕے چھُس نا چون رازق؟ بٕے چھُس نا چون پالن ہار؟ بٕے چھُس نا چون رزق رسا؟ بٕے چھُس نا چون مشکل کشا؟ بٕے چھُس نا چون حاجت روا؟ یِہوٚے وعدٕ یاد پاونہٕ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے وعدٕ گژھِ یاد پیوٚن میدانِ عرفاتس اندر۔ یِہوٚے وعدٕ گژھِ یاد پیوٚن 9 ذی الحجہ۔ اور اتے گژھِ روزدر روزُن غٲر حٲجی، بیٚیہِ گژھِ اللہ تعالیٰ سٕنٛدِ دربارٕ کرُن ذکر و اذکار۔ گُزریو 9 ذی الحجہ، امہِ پتہٕ آو بیٛاکھ دۄہ۔ إن أعظم الأيام عند الله تبارك وتعالى يوم النحر ثم يوم القر۔ فرمووُکھ، امہِ پتہٕ چھُ بیٛاکھ فضیلت وول دۄہ، تتھ چھُ ونان یوم النحر۔ ٲٹھمِس ذی الحجس کیٛاہ ووٚن اَسہِ؟ یوم الترویہ۔ نٔیمِس ذی الحجس کیٛاہ ووٚن اَسہِ؟ یوم عرفہ۔ دٔہمِس ذی الحجس کیٛاہ چھُ ناو؟ یوم النحر۔ یُس امہِ پتہٕ دۄہ 11ہِم ذی الحجہ، تتھ چھُ خصوٗصی ناو یوم القر۔ یوم القر، یعنی یُس 10ہمِس ذی الحجس سۭتۍ یِکوَٹَے چھُ 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ، یِمن چھُ یِکوَٹَے ناو ایام التشریق۔ ایام التشریق۔ یِمن ترٛٮ۪ن دۄہن اندر ٲسۍ حٲج صٲب پنٕنۍ لحظات و لمحات گُزاران کتہِ؟ مناہس اندر۔ مناہس اندر۔ اگر 12 ذی الحجہ مغرب نمازِ برونٛہہ برونٛہہ، غروب آفتاب برونٛہہ برونٛہہ درٛاو میدانِ منا منٛز، منا میدان منٛز درٛاو 12 ذی الحجہ غروب آفتاب برونٛہہ برونٛہہ، تیٚلہِ چھُس نہٕ ضروٗری کینٛہہ 13 ذی الحجہ گُزارُن کتہِ؟ مناہس اندر۔ نتہٕ اگر شام پوٚرہس کتہِ؟ مناہس اندر، تیٚلہِ چھُس 13 ذی الحجہ تہِ گُزارُن کتہِ؟ میدانِ مناہس اندر۔ اور 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ، یِمن دۄہن منٛز چھِ اکھ خصوٗصی عمل مُسلمان عملہِ منٛز انان۔ سُہ کیٛاہ گوٚو؟ یِمن دۄہن منٛز چھِ رۄبہٕ سٕنٛدِ خٲطرٕ قۄربٲنی انجام دِوان مُسلمان۔ یِمن دۄہن اندر چھُ پنُن ٹوٹھ جانور، پنُن ٹوٹھ مال صرف کران مُسلمان فی سبیل۔ مگر آگُر کتہِ چھُس؟ کتہِ پٮ۪ٹھ آیہِ قۄربٲنی؟ یاد پاوو سُہ دۄہ، ییٚلہِ 90 ؤرین قریباً منگان اوس خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ کیٛاہ اوس منگان؟ رب هب لي من الصالحين، رب هب لي من الصالحين۔ امہِ خٲطرٕ کۭتیاہ مراحل پیش طے کرٕنۍ، تہِ چھو تۄہہِ سٲرٕے پتہ۔ گۄڈٕنِچ گرٕ واجِنۍ ٲس کۄس حض؟ ہاجرہ علیہا۔ فرموس ہے، یہِ تہِ تُلُن سۭتۍ، پانہٕ تہِ نیر مصر۔ مصرس اندر چھے دعوت دِتھ۔ مصرس اندر چھے، تتہِ کیٛاہ سپُد تہِ چھو تۄہہِ سارنٕے پتہ۔ مصرُک بادشاہ، ییٚمِس نظر پیٚیہِ أمۍ سٕنٛدِ گرٕ واجنہِ کُن، سٮ۪ٹھاہ حسیٖن و جمیٖل، پروردگارن حسن کوٚرمُت عطا۔ أمِس ؤژھ بدراے، بہٕ کرٕ أمِس سۭتۍ پنُن روے کالا۔ مگر ییٚمہِ ساتہٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن یہِ منظر وُچھ، ییٚمہِ ساتہٕ ہاجرہ علیہا السلامن یہِ منظر وُچھ، میانیو عزیزو، میانیو شفیقو، سارہ علیہا السلام، میٲنۍ عزیز تھاون یاد، ییٚمہِ ساتہٕ یہِ منظر وُچھنہٕ آو، تتہِ کیٛاہ سپُد؟ ییٚمہِ ساتہٕ یِمو دۄشوَے بٲژو رجوع الی اللہ کوٚر، ییٚمہِ ساتہٕ یِمو پنُن پان پُشو پننِس معبودِ برحقس عرشہِ والیا، اسہِ چھُے پنُن پان تھوٚومُت چانہِ خٲطرٕ وقف، مگر وٕنکیٚنس چھُ یہِ ظٲلِم مےٚ سۭتۍ زیادتی یژھان کرُن۔ ییٚلہِ پیشِ پروردگار دعا لوگُن کرُن، اتھن کوٚر کووُر، جسمس کوٚر کووُر پروردگارن ظٲلِم بادشاہس۔ بہرحال، یہِ تاریخ چھو تۄہہِ بوٗزمٕژ، بہٕ پاو یادٕے یوت۔ دۄیہِ ترٛیٚیہِ لٹہِ ییٚلہِ یہِ منظر گوٚو تہٕ پتہٕ دِژ أمۍ اکھ روایت کنیز، بیٛاکھ روایت پنٕنۍ کوٗرٕے۔ دوٚپنس، "تھپھ تُل، تُہۍ نیٖرِو ییٚتہِ۔" أمۍ سٕے زاو گۄڈٕنیُک اولاد، ییٚمِس ناو اوس اسماعیل علیٰ نبینا علیہ الصلوۃ۔ یہِ کر زاو؟ قریباً ٲس 90 ؤری عمر حضرت ابراہیم خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ پتہٕ کیٛاہ ووٚن؟ دوٚپُن، "رب هب لي من الصالحين۔" رب چھُس فرمان، "فبشرناه بغلام حليم۔" ژٕ بنیوکھ میانہِ دربارٕ 90 ؤرین صبر کرن وول، 90 ؤرۍ دِمے سُہ اولاد، یُس رہتی دنیا تک روزِ نمونہٕ، اے ابراہیم علی نبینا علیہ الصلوۃ۔ بے اولادو مہ گٔژھِو مایوس۔ 2 ؤری، 3 ؤری، 4 ؤری خاندر کرنہٕ پتہٕ اگر بے اولاد، یُتھ نہٕ اورٕ یورٕ گژھن وول بنکھ، یُتھ نہٕ اورٕ یورٕ جُکن وول بنکھ، یُتھ نہٕ اورٕ یورٕ منگن وول بنکھ، یاد پٲوزٮ۪ن قربٲنی کرنہٕ وِزِ خلیل الرحمان علی نبینا علیہ الصلوۃ۔ صبر کرنس پٮ۪ٹھ کیٛاہ کوٚرُس پروردگارن انعام عطا؟ دوٚپنس، فبشرناہ بغلام حلیم۔ وۄنۍ دِمے نہٕ عام اولاد، سُہ اولاد دِمے ییٚمِس رۄبن پانے بخش صفت، یہِ چھُے حلیم۔ صبر کرن وول، اطاعت گزار، فرما بردار تہٕ وفادار۔ رۄب فرماوان، امہِ پتہٕ تہِ کوٚر مےٚ بیٛاکھ امتحان۔ مےٚ دوٚپمَس، 90 وُہٕرۍ دیُت مےٚ اولاد، وۄنۍ وٕچھ بہٕ، ژےٚ چھُ یا میونُے محبت کِنہٕ ژےٚ گوٚوُے اولاد ٹوٹھ؟ تُلُکھ ماجہِ پتھر، آبہٕ مشکہ تُلُکھ سۭتۍ، کھٔزٕر کینٛہہ تُلُکھ سۭتۍ، یِم تھاوُکھ بے آبہٕ گیا وادی اندر۔ اتہِ ٲس نہٕ آبٲدی کینٛہہ، اتہِ ٲس نہٕ انسان بسن وٲلۍ کینٛہہ، یہِ اوس ویران، یہِ اوس بے آبہٕ گیا وادی۔ ترٛاوُن سۄ دۄشوے ماجہِ پٔتھٕر اتہِ، ہاجرہ تہٕ بیٚیہِ اسماعیل علی نبینا علیہ الصلوۃ۔ پانہٕ نیٖر زِ واپس فلسطین کُن۔ کوٚرُن رۄب سٕنٛدِس حُکمس لبیک، ترٛٲیِن یہِ۔ ہاجرہ چھس کرٛٮ۪کہٕ دِوان، اے میانہِ سردارٕ، اے میانہِ سردارٕ، أسۍ کٔمِس حوالہٕ ترٛٲیِتھ؟ یہِ کیٛاہ چھُکھ کران؟ أسۍ چھِ زٕے ماجہِ پٔتھٕر صنفِ نادُک، یہِ کٔمِس حوالہٕ چھُکھ ترٛاوان؟ یورٕ ما چھُ کلام کرُن؟ کُس؟ حضرت ابراہیم علی نبینا علیہ الصلوۃ۔ ہاجرہ علیہ السلامن ژیوٗن، أأمرک باللہ، اے میانہِ سردار، یہِ چھُ یا میٲنِس پروردگار سُنٛد حُکم؟ کیٛاہ یہِ چھُ یا میٲنِس رۄبہٕ سُنٛد حُکم؟ واپس چھُ ونان، آ، یہِ چھُ میٲنِس رۄبہٕ سُنٛد حُکم۔ فرماوان چھِ، ژٕ نیر، تیٚلہِ چھِ مےٚ وۄمید، انہ لا یضیعنی۔ اے ابراہیم، ژےٚ یوت چھُے نہٕ ایمان پختہٕ، مےٚ تہِ چھُ ایمان پختہٕ۔ ییٚمہِ رۄبن ژےٚ ووٚنُے، یہِ ماجہِ پٔتھٕر ترٛاوُکھ بے آبہٕ گیا وادی اندر، پانہٕ نیر واپس۔ یِتھ پٲٹھۍ ژےٚ چھُے ایمان، یِمن کر رٲچھ میون پروردگار، مےٚ تہِ چھُ ایمان۔ اسہِ دۄن ماجہِ پٔتھرن کرِ نہٕ ضایع پروردگار۔ اسہِ دۄن ماجہِ پٔتھرن آسہِ ضروٗر بہتریٖن انتظام تھوٚومُت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ مگر بشر آسنہٕ کِنۍ ییٚلہِ دۄد چاوناونہٕ جاے تہِ خۄشِک گٔے، آبہٕ مشک تہِ مۄکلے، بے قرار گٔے، اولاد چھُ ودان، یہِ چھُ دور تُلان ہورٕ یورٕ، ہورٕ یورٕ، ییٚتھٮ۪نس کھزر تتھٮ۪س پھیران واپس، دپان، نیٚچوٗ چھُما ٹھیٖکھٕے، اولاد چھُما ٹھیٖکھٕے؟ ییٚتھٮ۪نس سنٮ۪ر تتھٮ۪س تُلان دور۔ رۄبس آیہِ یہِ ادا تہِ پسند، دوٚپُن، یِم از 2024 اندر حج کرنہِ گژھن، 1443 ہجری اندر، دپکھ، حج یی نہٕ قبوٗل۔ مردو، حج یی نہٕ قبوٗل۔ مستوراتو، حج یی نہٕ قبوٗل۔ یتھ جایہِ نہٕ واپس پھیرِو تُہۍ تہِ، کعبۃ اللہس کُن کٔرِو تُہۍ تہِ روے۔ صفا پہاڑی پٮ۪ٹھ کھٔسِو تہٕ کعبۃ اللہس کُن کٔرِو پنُن روے۔ دعا منٛگِو کثرت سان در دربارِ حضرت اللہ۔ اکھ گوٚو قبوٗل کَرِوٕ دعا، بیٚیہِ گوٚو سۄ یاد گژھِ تازٕ، ییٚلہِ اتھ کُن پھیٖر پننِس اولاد سٕنٛدِس شفقتس تہٕ محبتس اندر ہاجرہ علیہ السلام۔ ییٚتھس سنرس منٛز تیز تیز پٔچ، مردن آو وننہٕ، حجی کرہو نہٕ قبوٗل، یوٚتام نہٕ 10 ذوالحجہ دۄہ طوافِ زیارتس سۭتۍ سۭتۍ تتھ جایہِ زورٕ پٔکِو، ییٚتھس زورٕ چھو پٔچمٕژ میٲنۍ بندی ہاجرہ علیہا۔ یہِ چھُ بے قرار، آب گوٚژھ آسُن، بچہِ کرِ ہا ژھۄپہٕ۔ دۄد گوٚژھ آسُن، بچہِ کرِ ہا ژھۄپہٕ۔ رۄبن فرموو جبریل علیہ الصلوۃ والسلامس، گژھ کر انتظام میانہِ حُکمہٕ سۭتۍ۔ انتظام کیٛاہ کرِ؟ عام آب چھُنہٕ میٲنِس اسماعیلس وٕنکیٚنس دیُن، سُہ آب چھُس دیُن یتھ ونو آبِ زمزم۔ حوج ییٚمہِ نیت چیٚیہِ آب، زیارت کرن وول ییٚمہِ نیت چیٚیہِ آب، سُہ حاجت کرٮ۪س روا پروردگار۔ مگر آب کر دیُتُن انسانیتس، زمزم کر دیُتُن انسانیتس؟ زٕ روایت۔ یا کٔر جبریل علیہ الصلوۃ والسلامن پنُن پایہ مبارک پیش، یا تُلُن تھوٚد أمۍ سٕے بچہٕ سُنٛد کھۄر، أمۍ سٕنٛز تھوٗر دبٲوٕن، اتہِ گوٚو آب جٲری، یتھ ناو پیوٚو آبِ زمزم۔ ہاجرہ آیہِ واپس دوران دوران، اللہ اکبر۔ اتہِ وُچھُن آب، اتھ تھووُن وورٕ گٔنڈِتھ۔ دوٚپُن، آب گوٚژھ نہٕ اورٕ یورٕ ژلُن، بمُشکل گوٚو آب وٕنکیٚنس اویلیبل۔ یپٲرۍ فرمووُس، چٲنۍ تہٕ میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم، رحم کٔرِن اسماعیل صٲبنہِ ماجہِ علیہ الصلوۃ والسلامس۔ پروردگار، اگر نہٕ وورٕ تھایانس گٔنڈِتھ، آب گژھِ کۄلہِ ہٕنٛدۍ پٲٹھۍ جٲری۔ وورٕ تھوونس گٔنڈِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ مکہ المکرمہ منٛز نٮ۪بر نیٖرِتھ، کیازِ یہِ سرحد چھِ گٔنڈمٕژ اکہِ تمہِ بندی، ییٚمۍ پنُن سورُے چھُ قربان کوٚرمُت فی سبیل۔ معنی کیٛاہ گوٚو؟ اگر تُہۍ تہِ تہٕ بہٕ تہِ چھِ یژھان ٹوٹھ گژھُن، تیٚلہِ چھُ قربان کرنہٕ خٲطرٕ گژھُن تیار۔ زُو تہٕ زُو، مال تہٕ مال، چاروٲے تہٕ چاروٲے، وقت تہٕ وقت، رۄپے تہٕ رۄپے، دینار تہٕ دینار، درہم تہٕ درہم۔ کیٛازِ ایمان و محبت کا بس اتنا تقاضا ہے۔ ونن وٲلۍ ووٚن، دوٚپُن، دعویٰ کر شیر باغُک مسلمان تہِ، اسلام آبادُک تہِ، سرینگرُک تہِ، پلوامیُک تہِ، بڈگامیُک تہِ، کرن نا؟ گامٕکۍ تہِ تہٕ قصبٕکۍ تہِ۔ دعویٰ کٔمۍ سُنٛد؟ صحیح حض۔ ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ ییٚلہِ ژےٚ تہٕ مےٚ دعویٰ چھُ، تیٚلہِ گوٚو یِہوٚے معنی کَمیُک؟ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ پروردگارا، یہِ کیٛاہ گٔے جانور کتھٕے؟ زُو منٛگہِ ہم، زُو تہِ دِمے۔ مال منٛگہِ ہم، مال تہِ دِمے۔ مکان منٛگہِ ہم، مکان تہِ دِمے۔ دُکان منٛگہِ ہم، دُکان تہِ دِمے۔ پنُن کتہِ چھُم؟ یہِ سورُے چھُم دِنہٕ وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ چھِ رچھان موج، بے آب و گیاہ وادیا۔ خاندار چھُ دِوان کیٛاہ؟ دعوت۔ تِمن ماجن مبارک، تِمن مستوراتن مبارک، یِم پننِس خاوندس سادن دعوت دِنس منٛز۔ سانٮ۪ن گرِکٮ۪ن مبارک، تُہنٛدٮ۪ن گرِکٮ۪ن مبارک۔ پٔزۍ پٲٹھۍ گژھِ آسُن گرٕ دیٖندار، گرِکۍ دیٖندار۔ ترٛیٚیہِ دۄہہِ تہِ، ژورِ دۄہہِ تہِ، پانٛژِ دۄہہِ تہِ گرٕ یِیہِ، اتہِ آسہِ نہٕ بٕتھِس پٮ۪ٹھ درٛہ کینٛہہ، اتہِ آسہِ نہٕ ڈیکس پٮ۪ٹھ گیٚے، أمِس آسہِ پتہ، میون خاندار چھُ سُہ سنت اجاگر کران، یُس کوٚر ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ موج أکِس جایہِ، بچہِ سۭتۍ، یہِ چھُ وُنہِ معصوم، خاندار فلسطینس اندر دعوت دِوان، منٛزٕ منٛزٕ یِوان خبر اتر ہٮ۪نہِ، ٹھیٖکھٕے چھا؟ اُمید دۄشوٕنی خاندس تہِ تہٕ خاندارنہِ تہِ۔ حُکُم کوٚر رۄبن، ترٛاوُکھ ییٚتھس، مےٚ ترٛوو تہٕ رٲچھ کَرٮ۪کھ پروردگار۔ امہِ پتہٕ، فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ ابراہیم صٲب، ژٕ چھُکھ نہٕ عام مول علیہ الصلوۃ والسلام، ژٕ چھُکھ خلیل۔ وۄنۍ چھُ یہِ بچہِ اورٕ یورٕ دوران۔ وۄنۍ وٕچھٕ بہٕ میونُے محبت چھا غٲلب کِنہٕ بچہِ گوٚو ٹوٹھ؟ کیٛازِ وۄنۍ چھُ بول بوش کران۔ وۄنۍ چھُ یہِ یِمو لڑکھڑاتے ہوئے قدمو اورٕ یورٕ پکان۔ وۄنۍ چھُ یہِ ہیوٚتُن نوجوٲنی کُن گژھُن۔ ییٚلہِ نوجوٲنی کُن ووت، امہِ پتہٕ دوٚپنس، اڑیو لیوٚکھ 13 وُہُر اوس۔ وۄنۍ ہسا چھُ أمِس کُن وٕچھِتھ بٕجرُک سہارا نظرِ یِوان۔ کٔمِس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ پگاہ دِیَم جنازس پھیوٚک، اتے پرم جنازٕ، اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد۔ پٔزۍ پٲٹھۍ کرِ اللہ تعالیٰ تٔمِس مٲلِس درجاتن بلندی، ییٚمۍ اولاد آسہِ تیار کوٚرمُت تہٕ اتے پرٮ۪س جنازٕ اولاد پانے، اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا۔ اتے کھسن شانن ناٹہٕ رشتہٕ دارن، باین بیٚنٮ۪ن، ییٚلہِ بوے آسہِ تیار، یہِ دی پانے غسل پننِس مٲلِس۔ نازُک موقعہٕ، کیٛاہ پتہ کیٛاہ حالت آسہِ امہِ ساتہٕ، اللہ تعالیٰ بہتر زانن۔ امہِ ساتہٕ آو غش ابراہیم علیٰ نبینا علیہ الصلوۃ۔ دۄشوٕنی ہُنٛد منظر ہاوتم عرشہِ والہِ۔ ییٚلہِ بدکارس، ییٚلہِ بیکارس، ییٚلہِ أمِس فٲسِقس، ییٚلہِ أمِس فاجرس چھُکھ زُو کڑان، امہِ ساتہٕ کۄس حالت چھِ آسان ملک الموتس؟ ییٚمہِ ساتہٕ نیکوکارس زُو چھُ کڑنہٕ یِوان ملک الموت، امہِ ساتہٕ کُس روے چھُ آسان، امہِ ساتہٕ کۄس خوشی چھِ آسان؟ دۄشوے منظر ہاوتم پروردگارا۔ ییٚلہِ ہاونہٕ آو، ییٚلہِ أمِس فٲسقس تہٕ فاجرس چھُ زُو کڑنہٕ یِوان، ییٚلہِ یہِ منظر وُچھ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن، غش آو، بے ہوش گوٚو خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ کیٛاہ پتہ کۄس حالت آسہِ، مگر نیٚچوٗ کرِ پردٕ، کرِ نا؟ اگر امہِ ساتہٕ عیب دار تہِ آسہِ بنیومُت انسان، پردٕ کُس کرٮ۪س؟ پنُن اولاد۔ پردٕ کُس کرٮ۪س؟ پنٕنۍ کوٗر۔ کوٚر أمۍ پنُن نیٚچوٗ تیار۔ مگر یپٲرۍ وُچھنو ربن خواب، دوٚپنس، نسا، 90 وُہُر دیُت مےٚ یہِ، وۄنۍ ووتُے 13 وُہُر، کرُن سا وۄنۍ میانہِ وتہِ منٛز ذبح۔ گژھ سا نیر چھُرِ ہٮ۪تھ، خاندارِنۍ چھے تھاوٕنۍ بے خبر۔ اللہ اکبر۔ ماجہِ چھُ زیادَے پہم ٹوٹھ اولاد، ترٛےٚ حصہٕ چھِنہ أمۍ سٕے کُن خدمت۔ کیازِ أمۍ چھُ 2 ؤرین آسان دیُتمُت پنُن خوٗن، أمۍ چھُ 9 رٮ۪تن آسان رحمس منٛز للنومُت، أمۍ چھُ موت و حیاتس سۭتۍ آسان لڑ کٔرمٕژ، أمۍ چھُ 3-4 ؤرین آسان پنُن بتہٕ تہٕ غذا کھیوٚمُت بچہٕ سٕنٛدِس پیشابس سۭتۍ۔ تہٕ اسلامن ووٚنُس، ترٛےٚ حصہٕ گٔے أمۍ سٕنٛدی۔ کٔمۍ سٕنٛدۍ؟ ماجہِ ہٕنٛدۍ۔ مگر یہِ چھُ کرُن قربان، ماجہِ گژھِ نہٕ پتہ لگٕنۍ کینٛہہ۔ دٔپِس، بہٕ نِمن یہِ یارس تہٕ دوستس سمکھاونہِ۔ یار اوس ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر، اللہ اکبر۔ گژھٕ تُلُن پانس سۭتۍ، تُلُن یہِ پانس سۭتۍ۔ إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ وَن سا گوٚبُر میون، مےٚ ہسا چھُ خواب آمُت ہاونہٕ، کھش کرن بہٕ ژےٚ۔ ژٕ چھُکھ گوٚبُر میون تیار؟ تیار چھُکھ گوٚبُر میون؟ گوٚبُر کیٛاہ ووٚن؟ قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين۔ ابا جان، ژیر چھُنہٕ لاگُن۔ یہِ حُکُم رۄبہٕ سٕنٛدِ طرفہٕ تہِ أنِو بجان۔ صبر کرن وول لبہِ ہن۔ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام درٛایہِ۔ فلما أسلما وتله للجبين۔ وتہِ آیہِ بریک۔ یتھ نہٕ أسۍ ترٛٮ۪ن جاین چھِ کنہِ لایان، چھِنہ لایان؟ اللہ اکبر، اللہ اکبر۔ نسا ہے، مےٚ ہیٚککھ نہٕ پوٗرِتھ کینٛہہ۔ بہٕ چھُس سُہ، ییٚمۍ اعلان کوٚرمُت، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ رب فرماوان، گٔے مٲلۍ پتھر تیار۔ فلما أسلما وتله للجبين، ییٚلہِ دۄشوے جُکے، ییٚلہِ دۄشوے سرنڈر گٔے کرُن، ییٚلہِ دۄشوے بنے وفادار، ییٚلہِ پتھر پووُن، ییٚلہِ شراکھ ہیٚژنس لاگٕنۍ کتھ؟ اتھ گردنہِ۔ وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين۔ شراکھ کتہِ سا پکہِ خلیل الرحمان علیہ الصلوۃ؟ شراکھ کتہِ سا پکہِ؟ کتہِ سا ہیٚکہِ ہن ژٕ ذبح کٔرِتھ اولاد؟ یہِ اوس امتحان، یہِ اوس آزمٲیش۔ مگر رب فرماوان پانے، إن هذا لهو البلاء المبين۔ یہِ ٲس نہٕ لۄکٕٹ آزمٲیش کینٛہہ، یہِ ٲس سٮ۪ٹھاہ بٔڑ اولاد، یہِ ٲس سٮ۪ٹھاہ بٔڑ آزمٲیش۔ قد صدقت الرؤيا إنا كذلك نجزي المحسنين۔ ژےٚ کوٚرُتھ خواب برابر۔ أسۍ چھِ نیکوکارن یِہوٚے جزا دِنہٕ وٲلۍ۔ جزا کیٛاہ چھُ؟ وفديناه بذبح عظيم وتركنا عليه في الآخرين۔ ژےٚ چھُن اسماعیل ذبح کرُن، ژےٚ دِمے بہٕ اکھ جانور، اکھ مینڈا سوزے، وۄنۍ کرُن ژٕ یِہوٚے ذبح۔ ژٕ گوٚکھ پننِس خوابس منٛز کامیاب کامران، پننِس امتحانس منٛز کامیاب کامران، مگر وۄنۍ یِم تہِ یِن ژےٚ پتہٕ، تِمن چھُنہٕ توٚتام دعویٰ برابر کینٛہہ۔ وترکنا فی الآخرین، یُس چٲنۍ قربٲنی ترٲو مےٚ برابر قیامتس تام باقین ہٕنٛدِ خٲطرٕ نِشٲنی۔ وۄنۍ چھُ سُے شیر باغُک، اسلام آبادُک، پلوامیُک، بڈگامیُک، سرینگرُک، گامُک تہٕ قصبُک مسلمان وفادار، یُس برابر امہِ دۄہ آسہِ یہِ یاد تازٕ کران، یۄس یاد اللہ تعالیٰ سٕنٛدِ خٲطرٕ پیش کٔر کائناتس خلیل الرحمان علی نبینا علیہ الصلوۃ۔ زمان دوٗریو، ژٕ تہٕ بہٕ ہٮ۪کہٕ ہاو نہٕ پنُن اولاد قربان کٔرِتھ۔ ژےٚ تہٕ مےٚ ووٚنُن، دوٚپُن، ہتا، ژےٚ کتہِ چھُے وۄنۍ سۄ لیول ایٖمانٕچ؟ ژٕ ہیٚکہِ ہن اولاد کٔرِتھ میانہِ وتہِ منٛز قربان۔ ژٕ نہٕ پانٛژھ وقت نماز پرنہٕ خٲطرٕ تیار، ژٕ نہٕ زکوٰۃ برابر دِنہٕ خٲطرٕ تیار، ژٕ نہٕ درسِ قرآنس بیہنہٕ خٲطرٕ تیار، ژٕ نہٕ پنُن پان لۄکٹٮ۪ن لۄکٹٮ۪ن معاملاتن منٛز وفادار وفا شعار پیش کرنہٕ خٲطرٕ تیار۔ لہذا اوس نہٕ یہِ پاسِبلٕے۔ اگر ژےٚ ہِوِس تہٕ مےٚ ہِوِس مسلمانس وننہٕ یی ہے، اولاد کرُن ذبح، کرہاوا؟ یہِ اوس نہٕ ممکن۔ ربن فرمو، وۄنۍ دِمے ژےٚ بہٕ اتھ بدل ثمانیۃ ازواج۔ وۄنۍ نہٕ ژےٚ اولاد کینٛہہ، ژےٚ گٔیی ٲٹھِ قٕسمٕکۍ جانور، بہیمۃ الانعام۔ ژےٚ گٔیی ٲٹھِ قٕسمٕکۍ جانور۔ یِم ٲٹھ جانور کم چھِ؟ اکھ گوٚو اوٗنٹ، بیٚیہِ گٔے أمۍ سُنٛد جورٕ اوٗنٹِنۍ، بیٚیہِ گٔے گاو، أمۍ سُنٛد جورٕ داند، بیٚیہِ گوٚو ژھاوُل، أمۍ سُنٛد جورٕ ژھاوٕج، بیٚیہِ گوٚو کٹھ، أمۍ سُنٛد جورٕ گٔب۔ یِمن ٲٹھن جانورن ہٕنٛز قربٲنی مٔنٛج وۄنۍ یتھ اُمتس ذاتِ پاکہِ حضرت اللہ۔ کیُتھ گژھِ آسُن یہِ؟ کیُتھ گژھِ آسُن؟ زر وٲلۍ زِ نہٕ نکھٕ۔ ژٕے چھُکھ ونان، یہِ گژھِ مےٚ پُلہِ صراطس، أمۍ سٕے پٮ۪ٹھ گژھٕ بہٕ سوار۔ یُس ہوٚکھمُت آسہِ، سُہ تاریا ژےٚ؟ یُس ہوٚکھمُت آسہِ، سُہ تاریا؟ ژٕ چھُکھ دپان، بہٕ گژھٕ أمۍ سٕے پٮ۪ٹھ سوار، حالانکہ یہِ چھُنہٕ صحیح کینٛہہ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، یہِ چھُ کٔمۍ تام غلط کتھ ؤنمٕژ کہِ قربان جانور کھالہِ پننِس پُشتس پٮ۪ٹھ کٔمِس؟ ذبح کرن وٲلِس، پتہٕ کرنایس پُلہِ صراط پار۔ غلط۔ یہِ کتھ چھنہٕ صحیح۔ مگر امہِ باوجود ووٚن ربن فرمان، یُس یہِ جانور گژھِ آسُن، یہِ گژھِ آسُن لا تذبح الا مسنہ، یہِ جانور گژھِ آسُن دُدُن، یہِ گژھِ آسُن موٹا، تازہ، یہِ گژھِ آسُن پھربہ۔ اور پسند کوٚرُے ڈبہٕ ہور محمد رسول اللہ صلی اللہ علیہ وسلم، کرٛہنیار تہٕ سفید۔ یہِ جانور کوٚرُے پننہِ دستِ مبارکہٕ ذبح کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ مےٚ ووٚنُن، ییٚلہِ ژٕ وٕچھنہِ گژھکھ، ییٚلہِ ژٕ وٕچھنہِ گژھکھ، منڈی آسہِ اسلام آبادس منٛز، کتہِ؟ جنگلات منڈی عیدگاہس منٛز، حنفی عیدگاہ، اہل حدیث عیدگاہس منٛز، اتہِ آسہِ نہٕ جانور، مال تہِ کٔرۍ زِ نہٕ ضایع کینٛہہ۔ کہِ یہِ دپہِ ہے، بوٗلۍ ہسا دِمو، ییٚمۍ دِتۍ أمِس 40,000، نہ سا یہِ چھُ اصل پہمتھ، میٲنۍ گٔے 60، صحیح چھا؟ نہ، میٲنۍ گٔے 60، یہِ چھُنہٕ حُکم، یہِ چھُنہٕ حُکم کینٛہہ۔ مال ضایع کرنُک چھُنہٕ اجازت۔ البتہ فرمووُکھ، امرنا رسول اللہ صلی اللہ علیہ وسلم ان نستشرف العین والاذن وان لا نضحی بمقابلة ولا مدابرة ولا شرقاء ولا خرقاء۔ حضرت علی فرماوان رضی اللہ عنہ، اسہِ کوٚرُکھ حُکم، ییٚلہِ قربان جانور وٕچھنہِ ٲسۍزیو گژھان، زٕ چیٖز وٕچھزیو خصوٗصی طور۔ اکھ وٕچھزیو أچھ، بیٚیہِ وٕچھزیو کن۔ کنس دیٖزیو نظر، یہِ ما چھُ لمبایہِ منٛز ژھیٚنِتھ، یہِ ما چوڑایہِ منٛز ژھیٚنِتھ، یہِ ما گولایہِ منٛز ژھیٚنِتھ۔ البتہ مسلہٕ درٛاو، سُہ گوٚو یہِ کہِ از حض چھِ نِشان ترٛاوان سرکٲرۍ لیولہِ پٮ۪ٹھ، گورنمنٹ لیولہِ پٮ۪ٹھ، بٹُن دباوان۔ کمن؟ جانورن، گٲون۔ وقت گوٚژھ نہٕ واتُن، وۄنۍ گٔژھۍ نہٕ اَسہِ تہِ بٹُن دباوُن۔ اَسہِ گٔژھ نہٕ بٹُن یُن دباونہٕ، یِم چھا ییٚتکی، چھِنا؟ بہرحال، جانورن بٹُن دبوو۔ ہے، أمِس ہسا چھُ نِشان۔ کیٛاہ چھُس؟ یہِ آو عُذر۔ اگر یُتھ ہیوٗ معاملہٕ آسہِ، یہِ یی نہٕ نۄقُص مُجرا، کیٛازِ یہِ بنیو ناگُزیٖر۔ یہِ بنیو، اگر یُتھ ہیوٗ معاملہٕ آسہِ، لا بأس فیہ، یُتھ جانور قربان کرُن چھُ پرمِٹڈ، یُتھ جانور قربان کرُن چھُ جٲیز۔ البتہ ژور عٲب فرمو خصوٗصی طور محمد رسول اللہ صلی اللہ علیہ وسلمو، یِمن ہٕنٛز قربٲنی جٲیز چھنہٕ۔ أربع لا تجزئ في الأضاحي۔ فرمووُکھ، ژور آب چھِو تِم، ژورِ قٕسمٕکۍ جانور چھِو تِم، یِہٕنٛز قۄربٲنی جٲیِز چھَو نہٕ۔ گۄڈٕنیُک، العوراء البین عورها، سُہ جانور ییٚمۍ سُنٛد کَن ژوٚٹ آسہِ واضح، دوٗرے آسہِ نظرِ یِوان، أمِس ہسا چھُ کَن ژٔٹِتھ، یُس کَن ژوٚٹ آسہِ، نمبر 1۔ نمبر 2، والمریضة البین مرضها، کانٛہہ جانور نظر ترٛاوہوس، یہِ چھُ بٮ۪مار، نظرِ چھُ یِوان، یہِ چھُ بٮ۪مار، یہِ جانور تہِ لگہِ نہٕ کینٛہہ۔ ہتہٕ حظ، مےٚ حظ اوٚن جانور، پتہٕ کوٚرُن تٔمِس ٲسہٕ نوٚر، پتہٕ کیٛاہ کرو؟ تٔمِس ہسا کوٚرُن ٲسس تکلیف، علاج کرہوس، اگر گوٚو ٹھیٖک، تیٚلہِ چھُنہٕ حرجہِ کینٛہہ۔ اگر نہٕ گوٚو ٹھیٖک، یِہوٚے جانور کٕنہون، چاکو چوبند جانور ہون، کانٛہہ پرواے چھُنہٕ۔ نمبر 3، والعرجاء البین ضلعها، لوٚنٛگ، ییٚمۍ سُنٛد لنجر واضح آسہِ، یہِ لوٚنٛگ جانور تہِ لگہِ نہٕ کینٛہہ۔ گٔے ترٛےٚ۔ والقصیرة التي لا تنقی، ژوٗرِم جانور سُہ ییٚمِس نہٕ أڑجن پٮ۪ٹھ آسہِ مازا روٗدمُت، جتھ تہِ آسٮ۪س درٛامٕژ۔ کٲشِر پٲٹھۍ گوٚو، ژوٚٹ گٔے کۄلہِ تہٕ راہہِ، گاو چھنہٕ وۄنۍ دۄد دِنس قٲبِل کینٛہہ، ہکھرِ چھُ انتہٲیی زیادٕ تکلیف، کٹس چھُ انتہٲیی زیادٕ تکلیف، پُج تہِ نیوٗ نہٕ کینٛہہ، کسٲے تہِ نی نہٕ گاو کینٛہہ۔ وۄنۍ ہسا چھِ قۄربٲنی کرنی تہٕ وۄنۍ کرہون یِہوٚے یُس نٮ۪صٕب آلریڈی موٗدمُت، یُس نٮ۪صٕب آلریڈی۔ یہِ جانور قۄربان کرُن چھُنہٕ شریعتس اندر جٲیز۔ کۭژاہ حظ کرو؟ ان علی کل اہل بیت فی کل عام اضحیہ۔ پرٛٮ۪تھ کُنہِ ؤری ٲسۍ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم اکھ جانور کران اکہِ فیملی ہٕنٛدِ طرفہٕ۔ مےٚ حظ ژور اولاد زینن وٲلۍ۔ اگر ژور اولاد زینن وٲلۍ چھِ، فیملی چھِ کُنی، مٲلِس چھِ کران شامس حوالہٕ، ریٚتہِ حوالہٕ، یِہنٛدِ خٲطرٕ چھُ اکھ جانور کٲفی۔ اگر یژھن دوٚیِم انُن، ترٛیٚیِم انُن، ژوٗرِم انُن، لا باس فیہ۔ جوینٹ فیملی چھِ، ژور بارٕنۍ چھِ یکجا، 40 نفر چھِ فیملی اندر، مول چھُ ہیڈ آف the family, ژوروے چھِ ریٚتہِ انان تنخواہ، مٲلِس کران حوالہٕ۔ یِم انن اکھ جانور، لۄکُٹ یا بوٚڑ، فیملی ہٕنٛدِ طرفہٕ کٔرٕن کفایت۔ اگر یژھان آسٮ۪کھ دِل دوٚیِم تہِ انُن، ترٛیٚیِم تہِ انُن، لا باس فیہ۔ اکہِ فیملی خٲطرٕ اکھ جانور کٲفی۔ یی چھُ اوسمُت در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی کریاو سوال عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ علیہ، ابو ایوب انصاری رضی اللہ تعالیٰ عنہس۔ فرماوان اوسُس، کیف کانت الضحایا علی عہد رسول اللہ صلی اللہ علیہ وسلم؟ اے ابو ایوب انصاری رضی اللہ عنہ، کِژھ قربٲنی ٲس، کِتھ پٲٹھۍ ٲس قربٲنی در وقت محمد رسول اللہ صلی اللہ علیہ وسلم؟ ابو ایوب انصاریَن دیُتُس جواب، کان الرجل یضحی بالشاة عنہ وعن اہل بیتہ۔ اکھ شخص اوس کران اکھ ژھاوٕج پننہِ طرفہٕ تہٕ پننہِ عیال کہِ طرفہٕ، اکھ ژھاوٕج پننہِ طرفہٕ تہٕ پننہِ عیال کہِ طرفہٕ۔ پتہٕ کیٛاہ ٲسۍ کران؟ فیأکلون ویطعمون۔ اکھ ٲسۍ پانہٕ کھٮ۪وان، بیٚیہِ ٲسۍ کھیاوان۔ اکھ ٲسۍ پانہٕ کھٮ۪وان، اَمے منٛز درٛاو ہمساے، غریٖب، رشتہٕ دار، یار دوست، یِمن تہِ ہٮ۪کو سوٗزِتھ۔ اکھ ٲسۍ پانہٕ کھٮ۪وان، بیٚیہِ ٲسۍ کھیاوان۔ حتی تباہى الناس۔ زمانہٕ ووت یہِ کہِ لُکو کوٚر وۄنۍ اتھ پٮ۪ٹھ فخر۔ فیس بُکس کھاران۔ وُنہِ چھُ آسان ذبح کرُن تہٕ فیس بُکس کھاران۔ اسہِ کوٚر یِہُس دان، اسہِ کوٚر یِہُس پانٛژھ، اسہِ کٔرِ یِہُس شےٚ، فیس بُکس کھاران اور پتہٕ ایڈورٹائز کران۔ فرماوان، فصارت کما تری۔ از چھُکھ ژٕ پانے وٕچھان لُکو کیٛاہ بنوو قربٲنی ہُنٛد معاملہٕ۔ اتھ منٛز گٔے ریاکٲری زیادٕ، اتھ منٛز گوٚو دِکھاوا زیادٕ۔ ییٚلہِ زن رۄب پانے ونان، لن ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى منكم۔ نہ چھُ مےٚ تُہُنٛد خوٗن واتان، نہ ماز واتان۔ رۄب چھُ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ رۄب فرماوان، نہ چھُ مےٚ تُہنٛدِ جانورُک خوٗن ضروٗرت، نہ چھُ مےٚ ماز ضروٗرت۔ بہٕ چھُس ونان، کمہِ سپرٹ تہٕ کمہِ نیت تہٕ کمہِ ارادٕ چھُ میون بندہ قربان کران۔ بہٕ وٕچھِ، یہِ چھا میٲنِس حُکمس برونٛہہ کنہِ سرنڈر؟ یہِ چھا میٲنِس حُکمس برونٛہہ کنہِ تابعدار، مُطیع تہٕ فرمانبردار بنان؟ کیازِ اللہ تعالیٰ ہس چھنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت کینٛہہ کہِ أسۍ کرو دِکھاوا پنُن پان پیش۔ البتہ فرماو، ان اللہ کتب الاحسان علی کل شیء، ربن کوٚر فرض پرٛٮ۪تھ کُنہِ چیٖزس متعلق احسان۔ فرماوُن، فاذا قتلتم فاحسنوا القتلۃ، ییٚلہِ کانٛہہ مارِہُن، قتل کٔرِہُن، رٕتۍ پٲٹھۍ کٔرۍزِہُن قتل۔ وَإِذَا ذَبَحْتُمْ فَأَحْسِنُوا الذَّبْحَ، ییٚلہِ کانٛہہ جانور کٔرِہُن ذبح، یہِ کٔرۍزِہُن رٕتۍ پٲٹھۍ ذبح۔ ذبح رٕت کرُن کیٛاہ گوٚو؟ چھُرِ تھٲیزیو پھش دِتھ، رز تھٲیزیو تیار، أمِس تھی دیٖزیو نہٕ پھش کینٛہہ، أمِس تھی مٲرۍزیوہُن نہٕ بیٛاکھ جانور کینٛہہ۔ اگر زٕ تہِ آسنو، اکھ جانور تھٲیزیوہُن أنٛدرٕ کَنے توٚتام، یوٚتام گۄڈٕنیُک جانور ذبح کٔرِہُن، پتہٕ کٔرۍزِہُن دوٚیِم جانور نٮ۪بر۔ اور اگر تُہۍ جلدی منٛز پُج چھُ، وُنہِ چھُ أمِس زُو نیرنٕے، یہِ چھُ بستہٕ لاگن والُن، یہِ چھُ کرٛیٚہنہٕ ماز لاگن کڑُن۔ حدیث تھٲیزیو یاد، ما قطع من البهیمة وهي حیة فهي میتة۔ ییٚمِس جانورس نہٕ زُو آسہِ درٛامُت، ماز تُلہس تھوٚد، فرمووُکھ، أمۍ کھیوٚو مردار۔ أمۍ کھیوٚو مردار۔ وُنہِ اوس کھش گژھنَے برابر، وُنہِ اوس زُو نیرنَے برابر۔ تِم کۄکرٕ وٲلۍ تہِ تھاوٮ۪ن یاد، کۄکر مارن وٲلۍ تہِ تھاوٮ۪ن یاد، تِم پُج بٲے تہِ تھاوٮ۪ن یاد، کسٲے بٲے تہِ تھاوٮ۪ن یاد۔ مال چھُ کماوُن دٔہمہِ، مال چھُ کماوُن کٔہمہِ، وُنہِ چھُ آسان کھش برابر گژھنَے تہٕ تُہۍ چھِو بستہٕ لاگن والُن۔ یہِ ذبح چھُنہٕ شریعت اسلامس اندر صحیح کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، ییٚتہِ تُہۍ یہِ تہِ کٔرِو، اتہِ چھُ یہِ تہِ وننہٕ آمُت، لۄکچہِ عیٖز دۄہ اوس کھٔزٕر کھٮ۪تھ عیٖدگاہ کُن نیران، بجہِ عیٖز اوس سنت یہِ، اورٕ ٲسۍ واپس یِوان، قربان چاروٲے سٕنٛدِ مازٕ سۭتی اوس کھٮ۪ن چٮ۪نٕچ شروٗعات کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گامن منٛز تہٕ قصبن منٛز وُنہِ تہِ موجوٗد۔ کرٛیٚہنہٕ ماز ٲسۍ ہمساین دِوان، یہِ چھُ ثٲبت۔ پیغمبر صلی اللہ علیہ وسلمو چھُ کرٛیٚہنہٕ ماز بُزنومُت، پتہٕ چھُکھ اکھ اکھ ٹُکُر دیُتمُت سارنٕے صحابہٕ صٲبن۔ امہِ دۄہ چھُ سنت یی کہِ أسۍ یِمو نماز پٔرِتھ، قربان جانور کرہون کھش اور امہِ پتہٕ کرٛیٚہنہٕ ماز بُزو، یہِ کھٮ۪مو پانہٕ تہِ، ہمساین تہِ دِمو، لا بأس فیہ، کانٛہہ حرجہِ چھُنہٕ۔ ییٚتہِ تُہۍ یہِ کٔرِو، تتہِ تھٲیِوکھ یاد، انشاءاللہ العزیز۔ یِمن نہٕ طاقت آسہِ، اگر طاقت آسہِ کٲنٛسہِ دۄن ہُنٛد، سُہ ہیٚکہِ غریٖبس تہِ پنٕنۍ بیٛاکھ قربٲنی دِتھ۔ اگر نہٕ قربٲنی ہٮ۪کوس دِتھ، کم از کم سۄمبرٲیِو یِکوَٹ، یِم تہِ کرنٲیِو پننہِ خوشی منٛز پیش۔ یِمن تہِ گژھِ ماز پھوٚل اننُک طاقت، ژوٚٹ اننُک طاقت میلُن۔ امہِ خٲطرٕ کٔرِو انشاءاللہ العزیز تُہۍ نٮ۪برٕ کنہِ تہِ پیش، سلفیہ ٹرسٹ آسہِ نٮ۪برٕ کنہِ، تُہۍ کٔرِو انشاءاللہ العزیز پننہِ طرفہٕ عیٖدیان پیش۔ یہِ آسہِ مخصوٗص عیٖد برونٛہہ برونٛہہ، یعنی پگاہ دۄہس منٛز بٲگراوو یہِ تُہُنٛد رقم، 500 کٔرتو، 1000 کٔرتو پیش۔ یِمن نہٕ طاقت آسہِ، تِمن دِمو انشاءاللہ العزیز 500 دِموکھ، 1000 دِموکھ، 2000 دِموکھ، ییٚمِس ییٖتیٛاہ فیملی سٹرنگتھ آسہِ، ییٚمِس یوٗتاہ فیملی آسہِ، تیٖتیٛاہ دِمو تٔمِس انشاءاللہ معاونت۔ رۄب کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر جاے۔ وآخر دعوانا الحمد لله رب العالمين۔ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعدوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر والله يعلم ما تصنعون. آمين يا رب العالمين. جامع اہل حدیثس کٔرِو بھرپوٗر معاونت، رۄب کٔرِنو خیر و عافیتس اندر جاے، قربٲنی کٔرِنو قبوٗل، اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄنہن مغفرت، بیمارن کٔرِن شفا۔ آمین یا رب العالمین۔ اگر موسمن ساتھ دیُت رۄب سٕنٛدِ فضلہٕ سۭتۍ، 6:30 بجے پرو أسۍ عیٖدگاہس اندر نماز، دٔپِو انشاءاللہ۔ اگر موسمن ساتھ دیُت، 6:30 بجے پرو، جاے نماز أنِو پانس سۭتۍ تُہۍ اکھ اکھ انشاءاللہ۔ 6:30 بجے پرو عیٖدگاہس اندر أسۍ نمازِ دُگانہ انشاءاللہ۔ اگر اوٚبر اوس تہٕ تیٚلہِ پرو ییٚتھۍ جامعس اندر انشاءاللہ العزیز۔ کینٛہہ مسٲیِل یِم زن اہم چھِ ییٚتھۍ سۭتۍ رِلیٹڈ، یوٚتامَتھ یِم پونٛسہٕ سۄمبراون توٚتام کرٕ بہٕ گُزٲرِش۔ اکھ اہم مسلہٕ چھُ کہِ مردن ہٕنٛدِ طرفہٕ ہٮ۪کوا قربٲنی کٔرِتھ؟ یہِ چھُ مُختٔلِف فِیا معاملہٕ۔ تہٕ علماء چھِنہٕ امہِ قائل روٗدمٕتۍ، اکثر علماء کینٛہہ، تِم چھِ ونان نسا، بلکہِ زِندن ہٕنٛدِ طرفہٕ چھِ قربٲنی، مردن ہٕنٛدِ طرفہٕ چھنہٕ قربٲنی کینٛہہ۔ وۄنۍ یِم امہِ قائل تہِ چھِ، تِم چھِ یہِ ونان کہِ تیٚلہِ گژھِ الگ جانور آسُن، أمِس جانور سُنٛد ماز گژھِ میکزِمم یُن کرنہٕ غریٖب غرباتن اندر تقسیٖم، تیٚلہِ ہٮ۪کو مردٕ سٕنٛدِ طرفہٕ قربٲنی کٔرِتھ۔ سُہ گژھِ الگ جانور آسُن، پتہٕ گژھِ أمِس جانور سُنٛد ماز یُن سورُے غریٖب غرباتن اندر تقسیٖم کرنہٕ۔ بٔڑِس جانورس اندر چھِ گٔمٕتۍ شامل صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ سُہ گوٚو کہِ گاو آسہِ، داند آسہِ، اوٗنٹ آسہِ، أمِس نِش چھِ گٔمٕتۍ اکھ روایت اوٗنٹس منٛز تہِ ستھ، بیٛاکھ روایت گٲو منٛز تہِ ستھ، اکھ روایت اوٗنٹس منٛز 10، گٲو منٛز ستھ۔ البتہ یہِ چھُ مختلف فی معاملہٕ یِتھ پٲٹھۍ۔ سُہ گوٚو یہِ کہِ کینٛہہ چھِ ونان یِم گٔے ستھ فرد، ستھ فرد گژھن اتھ اندر شامل، ستھ فیملی نہٕ کینٛہہ۔ تہٕ مگر کینٛہہ چھِ ونان ییٚلہِ شرکوت چھُ جٲیز، تیٚلہِ ہیٚکن ستھ فیملی تہِ اتھ اندر شرکت کٔرِتھ۔ ییٚمِس نہٕ کُنُے زوٚن جانور اننُک آسہِ طاقت، سُہ ہیٚکہِ بٔڑِس جانورس اندر شریٖک سپدِتھ۔ یہِ گژھِ تٔمۍ سٕنٛدِ بدل تہِ انشاءاللہ، یہِ گژھِ تٔمۍ سٕنٛدِ فیملی ہٕنٛدِ طرفہٕ تہِ انشاءاللہ العزیز۔ لہذا اتھ اندر چھنہٕ بامبرنٕچ ضروٗرت کینٛہہ۔ یہِ چھِ حض واجب کِنہٕ سنت مؤکدہ؟ یہِ چھُ سنت مؤکدہ۔ امہِ خٲطرٕ چھِ حض ضروٗرت صاحب نصاب آسُن، صاحب زکوٰۃ آسُن؟ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم ہو چھِ برابر مدینہ شریفس اندر قربٲنی کٔرمٕژ، ییٚلہِ نہٕ تِم کُنہِ ؤری ٲسۍ صاحب زکوٰۃ۔ اتہِ چھُ ہٲیِتھ ییٚمِس تہِ طاقت اللہ تعالیٰ ہن دیُتمُت آسہِ، أزۍ صُبحن تام گٔژھتن طاقت، پگاہ صُبحس تام گٔژھتن طاقت۔ ایون دو کہ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو، رحمت اللہ علیہ چھِ فرماوان، اگر نہٕ وٕنکیٚنس پونٛسہٕ آسہِ اویلیبل، اگر وۄزُم تہِ پیٚیہِ اَنُن، یہِ چھِ ایکسپیکٹ مےٚ یِیہِ اتھ سلسلس اندر عیٖذ دۄہ پونٛسہٕ، عیٖذ پتہٕ ہٮ۪کہٕ بہٕ أمِس نکھٕ وٲلِتھ، اتھ تہِ چھُنہٕ حرجہِ کانٛہہ، مگر کرُن گژھِ۔ کیٛاہ حض؟ یۄس وکالتن قربٲنی کرنہٕ چھِ یِوان، دارالعلوم والیو چھُ دوٚپمُت، بٔڑِس چاروٲیِس منٛز 40,000، لۄکٹِس چاروٲیِس منٛز 20,000 یا 12,000۔ اگرچہ اتھ جواز چھُ وکالتن کرنس، مگر بہتر تہٕ افضل چھُ پننہِ اتھٕ کرُن۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گژھِ قربٲنی ہُنٛد روح سانیو گرو منٛز خٲلی اور أسۍ روزو قربٲنی ہٕنٛدِ ثواب نِش محروم۔ لہذا زیادٕ مہٕ بنٲیِو یہِ عادت کینٛہہ۔ تہٕ أسۍ کرو دارالعلومن کُن رجوع، پننہِ اتھٕ ٲسِو ذبح کران، پانہٕ ٲسِو بٲگراوان۔ کیازِ؟ وٕنکیٚنس چھِ امہِ موٗجوٗب پریفر کران دارالعلومن کُن گژھنس۔ مشکل چھُ گژھان کھۄجن، وۄنۍ کُس بٲگراوِ؟ وۄنۍ کُس بٲگراوِ؟ پتہٕ ہسا گژھِ گرس اندر، اللہ تعالیٰ بچٲیِن، گندگی، گُہہ آسہِ، خوٗن آسہِ، یہِ ہسا چھُ پولوشن پھٔہلاوان۔ انا للہ و انا الیہ راجعون۔ تہٕ بیٛاکھ خۄش مزٲجی چھِ تہٕ بیٛاکھ ذہنہ چھُ گوٚمُت، ہے، وۄنۍ کتھ ٲس 50,000-50,000 خرچاوٕنۍ؟ یِم کٔرۍزِہو یکجا جمع، غریٖب تہٕ غرباتن کٔرۍزِہو مدد۔ یہِ چھُ بُنیٲدی طور شیطٲنی مغالطہٕ، یہِ چھُ شیطٲنی فن، امہِ نِش بٔچزیو۔ یِم چیٖز چھِنہٕ شریعتس اندر جواز تھاوان کینٛہہ۔ ییٚمہِ ساتہٕ قربٲنی، تمہِ ساتہٕ قربٲنی، ییٚمہِ ساتہٕ غریٖبن مدد، تمہِ ساتہٕ غریٖبن مدد، ییٚمہِ ساتہٕ حج، تمہِ ساتہٕ حج۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔